کٔشیٖرِ منٛز کوٚرُکھ راتھ خانٛدر، اَتہِ دِتِکھ قرآن، یعنی کہِ ڈرٛاے فرٛوٗٹٕس چھِنہ دِوان، اَتہِ دِتِکھ قرآنِ شریٖف۔ تمام سالرٮ۪ن دِتِکھ اَتہِ قرآن اکھ اکھ دِتوکھ۔ بہٕ ہاوو تۄہہِ یہِ ویٖڈیو کِلِپ تہِ سٲرٕے، ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ یُتُے یوت نہٕ کینٛہہ، یپٲرۍ ییٚلہِ راتھ اوس نا انگلینڈس تہٕ نیوزی لینڈس match, international match, world cup 2023 گۄڈٕنیُک میچ، تتہِ اوس چلان گراؤنڈس منٛز کشمیٖرُک اکھ سانگ۔ سُہ سانگ، یُس سُہ سانگ وائرل گوٚو پٔتمہِ لٹہِ، سُہ بہٕ کیٛاہ، بہٕ کیٛاہ، بہٕ کیٛاہ، مےٚ چھُنہٕ یاد کینٛہہ، سُہ کیٛاہ کرِ کورِ مول نارس دیر نرِ، سُے سانگ اوس چلان۔ بہٕ ہاوو تۄہہِ سۄ ویٖڈیو کِلِپ تہِ۔ یپٲرۍ ؤژھ محبوبہ مفتی، دوٚپُن، ہے، تُہۍ چھِو زیادٕ نکھس کھٔتمٕتۍ، تُہۍ چھِو صرف ونان اردو پٲٹھۍ کران ییٚتہِ کتھ سانہِ کٔشیٖرِ منٛز، صرف چھِو تُہۍ انگلش کران، کم ہیئر، گو دیر، ادھر آ جاؤ، ادھر آ جاؤ۔ دوٚپُن، یہِ دٔلیٖل چھَنہٕ ییٚتہِ چلان، ییٚتہِ کٔرِو کٲشِر پٲٹھۍ کتھ۔ گۄڈٕنیتھ وٕچھِو تُہۍ سُہ اکھ ویٖڈیو یتھ منٛز خانٛدرس پٮ۪ٹھ آیہِ قرآنِ پاک دِنہٕ، یعنی کہِ یِمن دِتِکھ نہٕ تِم جوٗس ڈبہٕ ووٗس ڈبہٕ کینٛہہ، سُہ سال دِتوکھ، بتہٕ دِتوکھ، کیٛاہ تامتھ کمن، مگر یِم مہرازس سۭتۍ ٲسۍ آمٕتۍ، یِمن دِتُکھ سارنٕے اکھ اکھ قرآنِ پاک۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کِلِپ، پتہٕ ہاوٕ بہٕ تۄہہِ باقٕے ویٖڈیو۔ ویٖڈیو سٹارٹ کرنہٕ برٛونٛہہ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرِو سبسکرایب، بۄنہٕ کنہِ چھُ سبسکرایب لیکھِتھ، سٲری کٔرۍزیو سبسکرایب۔ او ماشاء اللہ، ماشاء اللہ، وٕچھِو قرآنِ پاک کیٛاہ دِتِکھ اَسہِ خانٛدرَس منٛز۔ ماشاء اللہ، ماشاء اللہ۔ جناب، اَتھ ٲسۍ مہراز سالس۔ اکھ واریاہ اصل میسیج اکھ چھُ، اگر سٲری أسۍ مُسلمان بٲے کرو یِہوٚے اپلاے، کوٗتاہ خۄش قسمتی چھِ۔ وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، اگر اَمہِ سۭتۍ بیٚیہِ کانٛہہ تہِ یہِ کَرِ، سٲری ثواب میلن أمسٕے۔ یِم گژھن ضروٗری گرٕ اور اَتھ قرآنَس کَرن تعلیٖم، اَتھ قرآنَس کَرن تِلاوت، اَمیُک ثواب چھُ ضروٗری أمِس مٲلکِس گرس۔ راتھ اوس چلان انگلینڈ ورسز نیوزی لینڈس میچ، یُس نیوزی لینڈن زیوٗن، لیکن تَتہِ کیٛاہ دٔلیٖل ٲس چلان؟ تَتہِ اوس کشمیٖرُک اکھ سانگ چلان۔ وٕچھِو تُہۍ گۄڈٕ سُہ ویٖڈیو کِلِپ۔ تہٕ یہِ چھُ ہسٹری منٛز گۄڈٕنِچ لٹہِ گوٚمُت یہِ زِ کشمیٖرُک سانگ چلان انٹرنیشنل کٮ۪ن میچن منٛز۔ تۄہہِ ہٕنٛز کیٛاہ راے چھِ اَتھ مُتعلِق، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ محبوبہ مفتی کیٛاہ ووٚن؟ دوٚپُن، کٲشُر کٔرِو ییٚتہِ، ییٚتہِ مہٕ لٲگِو انگریزی تہٕ واٹہٕ پٲرِم کینٛہہ۔ وٕچھِو تٔمۍ کیٛاہ ووٚن۔ گُزٲرِش کرٕ ہا، اَسہِ مۄکلوو سورُے، چھُنہ؟ نوکریو منٛز ژھٕنان کٔڑِتھ، نَیہِ نوکری نہٕ گژھٲنی، زٔمیٖنَس تہِ زاگان۔ یہِ زبان کٔرۍتو پَنٕنۍ استعمال، یہِ اُردو تہٕ انگریزی مہ ٲسۍتو زیادٕ بولان۔ ییٚلہِ کَتھ کٔرِو، یہِ کٔرۍتو، یُتُے یوت چھُنہ پانَس تام۔ یہِ ما ہیٚکہِ کٲشِر زبان، کٲشِر زبان ما ہیٚکوٕ تۄہہِ کانٛہہ نِتھ؟ أسۍ چھِ بَچَن تہِ وَنان، "کم ہیئر، گو دیر"، ہتا یہِ ہیٚچھِ انگریزی تہِ اُردو تہِ سکوٗلَس منٛز، گَرِ ہیٚچھنووُن کٲشُر۔ اس لیے میٛٲنۍ چھِ گُزٲرِش، تُہۍ چھِو مےٚ پَنٕنۍ، پُلووم چھُ مےٚ پَنُن، یہِ چھُ مےٚ گَرٕ۔ تہٕ تۄہہِ سۭتۍ وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، مےٚ چھےٚ واریاہ اُمید زِ تۄہہِ آسنو ترٛٮ۪نوَے ویٖڈیو کِلِپ آمژٕ پسنٛد۔ یِم ترٛٮ۪نوَے ویٖڈیو کِلِپہٕ چھےٚ وٕنکیٚس کشمیٖرس منٛز وائرل، تَوَے اَنہِ مےٚ یِم ترٛٮ۪نوَے کِلِپہٕ تۄہہِ برٛونٛہہ کُن۔ باقٕے ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر مہربٲنی کٔرِتھ۔ بیٚیہِ اگر تۄہہِ وٕنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، ضروٗر کٔرۍزیو سبسکرایب۔